از حض وٕچھو أسۍ سنہٕ 60ُک یہِ بجلی لمپ، یتھ پانٛژھ ۂتیُن لمپ ٲسۍ ونان، تہٕ یُس وننہٕ کِنۍ پننِس دورس منٛز ساروی کھۄتہٕ بوٚڑ بجلی بلب چھُ اوسمُت۔ یہِ بلب میلیو اسہِ ہتہٕ وٕہرِس یتھ پرٲنِس دُکانس منٛز، یتھ مہاٹا ونان چھِ۔ امہِ دُکانٕچ تٲریٖخ تہٕ پوٚت کال حض گاشراوو أسۍ بیٚیہِ کُنہِ ویٖڈیوس اندر۔ فی الحال اژو اندر یہِ پانٛژھ ۂتیُن بلب وٕچھنہِ۔ ناظریٖن محترم، از ہاوو تۄہہِ أسۍ سُہ لمپ یُس پٔتمِس زمانس منٛز ماننہٕ اوس یِوان پانٛژھ ۂتیُن لمپ۔ غلام محمد صٲب، ہاو حض اَسہِ۔ یہِ اوس 500 واٹ آسان۔ اہن۔ یہِ لمپ۔ یہِ ٲسۍ أسۍ سٹوڈیوَس منٛز استعمال کران۔ اہن حض۔ بیٚیہِ ٲسۍ یِم ٹٮ۪نٛٹ وٲلۍ وٮ۪نٛٹ وٲلۍ خانٛدرَس پٮ۪ٹھ لاگان ٹٮ۪نٛٹَس وٮ۪نٛٹَس منٛز، یہِ اوس دِوان گاش زیادٕ۔ مگر أسۍ ٲسۍ یہِ سٹوڈیوَس منٛز استعمال کران۔ اہن حض۔ یہِ اوس بِلوٗ چھُ یہِ اَمہِ کِنٮ۪تھ، یہِ چھُ خاص کر فوٹوگرافری پٮ۪ٹھ آمُت بناونہٕ بِلوٗ۔ اہن حض۔ کیٛازِکہِ اَمہِ سۭتۍ ٲس نہٕ زیادٕ رِفلیکٹ پٮ۪وان بٕتھِس زیادٕ ٹکر کینٛہہ۔ تہٕ بیٛاکھ چھُ یَتھ سفید، یُس زَن خانٛدرَن کھُنٛدرَن تہِ ٲسۍ استعمال کران۔ اہن حض۔ مگر یہِ تہِ ٲسۍ أسۍ سٹوڈیوَس منٛز استعمال کران۔ یہِ اوس ترٛاوان سب۔ تہٕ اَتھ ٲسۍ وَنان تَتھ زمانَس منٛز؟ پانٛژھ ۂتیُن لمپ۔ پانٛژھ ۂتیُن۔ یا پانٛژھ ۂتیُن مٲلَس منٛز ٲسۍ ژھانٛڈان کٲنٛسہِ ما چھُ، یا اوس ٹٮ۪نٛٹ وٲلِس گژھان۔ تہٕ ییٚتہِ ٲسۍ أسۍ یہِ سٹوڈیوَس منٛز استعمال کران۔ اہن حض۔ تہٕ اَتھ آسہِ ہے واریاہ زیادٕ گاش۔ گاش، آ، گاش۔ تہٕ اَمہِ ہیوٚر اوسا کانٛہہ لمپ یِوان؟ نہ، نہ۔ یہِ اوس ساروی کھۄتہٕ بوٚڑ لمپ۔ ساروی کھۄتہٕ بوٚڑ، ہایسٹ لمپ۔ اَمہِ بۄن کُس اوس بیٚیہِ؟ 200 واٹ۔ 200 واٹ۔ یہِ اوس 500 واٹ۔ یہِ اوس 500 واٹ۔ یہِ اوس لگان، نیٚبٕرۍ اوس لگان خانٛدرَس وانٛدرَس، ییٚتہِ ٲسۍ أسۍ سٹوڈیوَس منٛز استعمال یِم کران۔ اہن حض۔ یَتھ چھُ پٔتھۍ کِنٮ۪تھ یہِ کیٛاہ، یَتھ اوس ہولڈر یِوان، سکروٗ ہولڈر۔ چھُ چوٗرٮ۪ن پٮ۪ٹھ۔ تہٕ یِم لمپ آسان تَتھ زمانَس منٛز پَتھ کالہِ کِرایَس پٮ۪ٹھ یِوان اَننہٕ۔ خانٛدرٕ وول وانٛدرٕ وول، سُہ اوس کِرایَس پٮ۪ٹھ اَنان۔ اہن۔ یا اگر مٲلَس منٛز کٲنٛسہِ آسہِ ہا، تٔمِس ٲسۍ ہٮ۪وان۔ ہے، دۄن ترٛٮ۪ن دۄہَن دِتہٕ لمپ تہٕ ٲسۍ دِوان۔ أزیُک زمانہٕ اوس نہٕ تَمہِ ساتہٕ چیٖز دِیہِ ہا نہٕ کانٛہہ، تَمہِ ساتہٕ ٲسۍ چیٖز دِوان۔ تہٕ ییٚتہِ ٲسۍ أسۍ یہِ سٹوڈیوَس منٛز استعمال کران۔ اَتھ کُس کُس کلر اوس یِوان؟ یَتھ ٲسۍ یِمَے زٕ کلر۔ یہِ اوس فوٹوگرافری، یہِ اوس نہٕ عام بازرَس منٛز کینٛہہ۔ بازرَس منٛز ٲسۍ یہِ تھاوان۔ وٕنہِ تہِ ما آسہِ کٲنٛسہِ نِش پرٛون موٗجوٗد، کٲنٛسہِ بجلی وٲلِس وِجلی وٲلِس نِش، مگر عام طور چھِنہٕ ییٚتہِ پرٛون چیٖز رَلناوان کینٛہہ۔ اہن۔ دَپان چھِ، مےٚ ہسا تُل ژھۄٹھٕے گَرَس، ژھٕنِو سا دٲرِتھ۔ اَسہِ چھِ وۄمید زِ تۄہہِ آسہِ یہِ پانٛژھ ۂتیُن لمپ از گۄڈٕنِچ لَٹہِ وٕچھمُت۔ تہٕ یِمو دوستو یہِ پانٛژھ ۂتیُن لمپ استعمال آسہِ کوٚرمُت، تِم لیکھان پنٕنۍ ایکسپیرینس تہٕ پنُن تجرُبہٕ سٲنِس کمنٹ باکسس منٛز۔ أزکِس ویڈیوس منٛز گوٚو بس یُتُے۔ یہِ زیادٕ کھۄتہٕ زیادٕ لُکن تام واتناونہٕ باپتھ کٔرۍتو حسبِ معموٗل اَتھ پٮ۪ٹھ لایک، کمنٹ تہٕ شیئر۔ سمکھو بیٚیہِ کُنہِ ویڈیوس منٛز۔